دولتٕکۍ کثرتن واتنٲے أسۍ یتھ حدس تام، أسۍ چھِ یژھان وٕنکیٚس صرف شہوت پرستی ہٕنٛز زندگی بسر کرٕنۍ۔ شہوت چھِ یتھ حدس تام غٲلب، سٲنِس جوانس چھےٚ راتس نِندرٕے یِوان، یوٚتام نہٕ یہِ 4 گھنٹن، 5 گھنٹن موبایل وٕچھِ، بے حیٲیی وٕچھِ، حیا سوز فلمہٕ تہٕ ڈرامہ وٕچھِ، رسالہٕ وٕچھِ، یا فونس پٮ۪ٹھ، اللہ تعالیٰ بچٲیِن، بدکٲری کرِ۔ اتھ حدس تام واتنٲے أسۍ دُنیہٕکۍ محبتن۔ دیٖن نِشی گٔے أسۍ غٲفِل۔ دُنیہُک محبت چھُ ترٛاوُن، دیٖن چھُ پننٮ۪ن دِلن منٛز دٲخل کرُن۔ رسول کریم صلی اللہ علیہ وسلم فرمو، حضرت ثوبان رضی اللہ عنہ چھُ راوی، نبی علیہ السلام فرمو، ٲخر زمانس منٛز ہسا آسہِ حالت تُہنٛز یہِ، یِتھ پٲٹھۍ بۄچھِ ہوٚت چھُنہ دستارخانس پٮ۪ٹھ کیٛاہ؟ سُہ چھُ دستارخانس پٮ۪ٹھ وۄٹہٕ دِوان، ییٚمہِ ساتہٕ بۄچھِ ہوٚتِس دستارخان چھِ برونٛہہ کَنہِ ترٛاوان، وہ جھپٹ پڑتا ہے اس پہ۔ نبی رحمتو فرمو، ٲخر زمانس منٛز آسن دشمن تِتھے پٲٹھۍ تۄہہِ پٮ۪ٹھ غٲلب گژھان، یِتھ پٲٹھۍ بۄچھِ ہوٚت چھُ دسترخانس پٮ۪ٹھ غٲلب گژھان۔ صحابو کوٚر عرض، أسۍ آسوا امہِ ساتہٕ تعدادس منٛز کم، توے آسن دشمن اسہِ پٮ۪ٹھ غٲلب؟ نبی علیہ السلامو فرمووُکھ، نہ۔ تِمو کوٚر عرض، تیٚلہِ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ ٲسِو کثرتس منٛز زیادٕ، مگر تُہنٛدٮ۪ن دِلن آسہِ بٮ۪مٲرۍ اکھ لٔجمٕژ، تتھ بٮ۪مارِ چھِ ونان الوہن۔ وہن چھِ تتھ بٮ۪مارِ ونان۔ صحابو کوٚر عرض، یہِ وہن کیٛاہ گوٚو؟ فرمووُکھ، حب الدنیا و کراہیت الموت۔ تُہنٛدٮ۪ن دِلن منٛز آسہِ دُنیہُک محبت گوٚمُت دٲخل اور موتس سۭتۍ آسہِ نفرت گٔمٕژ۔ مرُن آسہِ نہٕ پسند کران، گوٚو دُنیہُک محبت۔